پتہ ٲسمٕژ اتھ چھُ یی جواب۔ مثلاً مےٚ کرِ وُنہِ کانٛہہ سوال، اکھ آسہِ سوال سُہ، أمِس آسہِ نہٕ بِچٲرِس پتہ، یہِ پرٛژھِ مسلہٕ، بہٕ وَنہٕ تہٕ یہِ کرِ ژھۄپہٕ۔ بہتر چھُ یی، بوزِ جواب، اگر نہٕ تسلی بخش جواب آسہِ، یہِ بوزِ تہٕ یہِ کرِ ژھۄپہٕ۔ بیٛاکھ گوٚو، کانٛہہ کرِ مےٚ سوال، أمِس آسہِ آلریڈی یہِ مسلہٕ پتہ، أمِس آسہِ آلریڈی یہِ مسلہٕ، یہِ کرِ مےٚ سوال، امہِ پتہٕ ییٚلہِ بہٕ جواب دِمہٕ، یہِ کیٛاہ وَنیو؟ پوٚز ووٚنُتھ۔ اگر أمِس پننِس جوابس سۭتۍ جواب رلیو، یہِ کیٛاہ وَنہِ؟ نہ، ژےٚ ووٚنُتھ پوٚز۔ أمۍ تہِ کوٚر اَمی آیہِ۔ دوٚپنس، "صدقت یا رسول اللہ، ژےٚ حض فرمووُتھ پوٚز یا رسول اللہ۔" دپان أسۍ گٔے حٲران، یہِ کُس سوال کرن وول آو آز؟ فرموو، دوٚیِم سوال کوٚر، "اخبرنی عن الایمان۔" اے محمد صلی اللہ علیہ وسلم، وۄنۍ دِیِو خبر ایمان کیٛاہ گوٚو؟ وۄنۍ دِیِو خبر ایمان کیٛاہ گوٚو؟ فرموو، نبی صٲبن کوٚر بیان، نبی صٲبن کوٚر ایمان مجمل بیان یا مفصل بیان۔ یعنی یِتھ پٲٹھۍ أسۍ پران چھِ، ایمان گوٚو یی، ایمان انُن خدایس پٮ۪ٹھ، ایمان انُن فرشتن پٮ۪ٹھ، ایمان انُن رسولن پٮ۪ٹھ، ایمان انُن آسمٲنی کتابن پٮ۪ٹھ، ایمان انُن قیامت کِس دۄہس پٮ۪ٹھ، والبعث بعد الموت، ایمان چھُ انُن مرنہٕ پتہٕ بیٚیہِ زِندٕ۔ یہِ مےٚ تۄہہِ اوٚتام ووٚن، ایمان گوٚو یی۔ اور اتھ ایمانس منٛز چھُ یہِ تہِ کہِ والیوم الآخر، ٲخرت کِس دۄہس پٮ۪ٹھ گژھِ أمِس مُسلمانس ایمان آسُن۔ اگر اتھ منٛز شک اوس، تیٚلہِ چھُنہٕ یہِ پرفیکٹ مومن، نہ، تیٚلہِ چھُ اَپزُے۔ اللہ۔ بہرحال میانیو عزیزو، فرماوان اتھ پٮ۪ٹھ تہِ چھُ یہِ عرض کران، فرماوان، "صدقت یا رسول اللہ، ژےٚ حض فرمووُتھ پوٚز۔" دپان بیٚیہِ گٔے أسۍ حٲران۔ أمِس سوال کرن وٲلِس چھُ پتہ زن ٲسمٕژ جواب، یہِ چھُ دپان، "صدقت یا رسول اللہ۔" فرمان ترٛیٚیِم سوال کوٚر أمۍ، "اخبرنی عن الاحسان۔" وۄنۍ دِ حض اَسہِ خبر، احسان کیٛاہ گوٚو؟ احسان کیٛاہ گوٚو؟ احسان کیٛاہ گوٚو؟ فرمان نبی پاکن فرمو صلی اللہ علیہ وسلم، احسان گوٚو یہِ، ییٚمہِ ساتن ژٕ عبادت کرکھ، ییٚمہِ ساتن تٔمِس خدایس برونٛہہ کنہِ ژٕ کھڑا گژھکھ، ییٚمہِ ساتن ژٕ عبادت کرکھ، ژےٚ گژھی عبادتس منٛز آسہٕ تہٕ عبادت نٮ۪بر آسہٕ تہٕ، مگر ییٚمہِ ساتن ایمان واتہِ احسان کِس مرتبس، اوٚتام چھُ ایمان اَنُن خدایس پٮ۪ٹھ، اَہن سا خدا چھُ کُن۔ مگر احسان گوٚو وۄنۍ اَمہِ پتہٕ دوٚیِم مرتبہٕ، دوٚیِم ڈگری، وۄنۍ گژھِ ایمان وول ییٚمہِ مقامُک آسُن، أمِس گژھِ ہر وقتہٕ یہِ یقیٖن آسُن کہِ بہٕ چھُسن خدا وٕچھان، بہٕ چھُسن خدا وٕچھان۔ احسان گوٚو یی، بہٕ چھُسن خدا، یعنی أمِس گژھِ ہر وقتہٕ نظرن تل آسُن خدا۔ أمِس گژھِ ہر وقتہٕ نظرن تل آسُن جہنمُک منظر، جنتٕکۍ مناظر۔ یہِ گژھِ نہٕ مٔشراوَن وول آسُن، یہِ چیٖز گژھِ أمِس برٛونٛہہ کنہِ آسُن۔ یہِ کینٛژھا ہٲیِتھ تہٕ بٲیِتھ تھوٚو خدایَن تہٕ رسوٗلِ خدایَن۔ أمِس احسان، یُس احسان کِس مقامس آسہِ، أمِس گژھِ یہِ برٛونٛہہ کنہِ آسُن، یہِ سورُے منظر۔ چونکہ اتھ احسانس چھُ واریاہ، تصوف چھُ گژھان اتی سٹارٹ۔ یُس أسۍ چھِنہ ونان تصوف، تصوفس چھُ بُنیاد یِہوٚے حدیث پاک۔ امہِ پتن چھِ پتہٕ ہیوٚر ہیوٚر یِم احادیث پتہٕ بیان کٔرۍ جناب محمد رسول اللہ۔ مےٚ چھُنہٕ وٕنکیٚن یہِ موضوع کینٛہہ، کُنہِ ساتہٕ آسہِ تہٕ اتھ پٮ۪ٹھ کرو پتہٕ مزید کتھ۔ وۄنۍ اگر نہٕ یہِ مقام وُنہِ حٲصِل آسہِ، اکھ گوٚو گۄڈٕنِچ ڈگری چھےٚ، تہٕ احسانس چھِ زٕ ڈگری۔ گۄڈٕنِچ ڈگری چھس یہِ، ایمان وول گوٚژھ ییٚمہِ مقامُک آسُن، أمِس گوٚژھ ہر وقتہٕ نظرن تل خدا آسُن۔ أمِس گوٚژھ ہر وقتہٕ نظرن تل جنت آسُن۔ أمِس گوٚژھ ہر وقتہٕ نظرن تل جہنم آسُن۔ ییٚلہِ أکِس ایمان وٲلِس یِم چیٖز نظرن تل آسن، یہِ کرِ غلط؟ یہِ کرِ غلط؟ بوٚڑ بار فقدان چھُ یِہوٚے اَسہِ وٕنکیٚنَس۔ اَسہِ چھُ زبٲنۍ اوٚنمُت ایمان، اَسہِ چھُ زبٲنۍ پوٚرمُت کلمہٕ، کلمہٕ چھُنہٕ سوٚرمُت اَسہِ۔ کلمہٕ پٔزۍ پٲٹھۍ، یِم پٔزۍ پٲٹھۍ ایمان وٲلۍ آسن، یِہنٛدِ ایمانٕکۍ تعریٖف کرِ خدایَن تہٕ رسوٗلِ خدایَن، یِم احسان کِس درجس وٲتمٕتۍ آسن۔ تِمن اگر مس والس برابر تہِ کٲنٛسہِ سۭتۍ معاملات آسہِ، تتھ تہِ کھوژان، دپان، نہ، جواب چھُ دیُن خدایس نِش۔ اکھ چھُ مَرُن۔ زیٚوِ پٮ۪ٹھ چھُ سارنٕے اَسہِ، مگر یقیٖن چھُنہٕ تَمہِ آیہِ۔ تہٕ بہرحال میانیو عزیٖزو، وۄنۍ اگر نہٕ یہِ مقام وُنہِ حٲصِل آسٮ۪س، اَتھ تہِ چھِ زٕ ڈگری۔ وۄنۍ اگر نہٕ وُنہِ اَتھ مقامس ووتمُت آسہِ، کٔمِس آسہِ برونٛہہ کنہِ نظرن تل خۄدا، خۄداے سُنٛد وعدٕ آسنس برونٛہہ کنہِ نظرن تل، تیٚلہِ تہِ گژھِ کم از کم یقیٖن أمِس آسُن، بہٕ یۄس کٲم چھُس کران، مےٚ چھُ خۄداے وُچھان۔ اکھ گوٚو بنٛدٕ سٕنٛزن نظرن تل گژھِ خۄدا آسُن، برونٛہہ کنہِ گژھِ أمِس آسُن سورُے۔ یہِ گٔے تھٔز ڈگری۔ وۄنۍ اگر نہٕ وُنہِ اتھ تھٔز ڈگری پٮ۪ٹھ آسہِ، مگر تیٚلہِ تہِ گژھِ یہِ دوٚیِم ڈگری أمِس ضروٗر آسٕنۍ۔ کۄس ڈگری؟ مےٚ چھُ خۄداے۔ اگر نہٕ یہِ ڈگری تہِ ٲسٕس، تیٚلہِ چھُنہٕ أمِس کٕہٕنۍ حق بنان پننِس پانس ایمان وول۔ فرماوان ییٚلہِ نبی صٲبن یہِ جواب دیُت، أمۍ شخصن کوٚر عرض، "صدقت یا رسول اللہ، پوٚز حض فرمووُتھ یا رسول اللہ۔" فرماوان أسۍ گٔے بیٚیہِ حٲران، سوال تہِ کوٚرُن پانے، جوابس تصدیق تہِ دیُتُن پانے، اما یہِ شخصا کتہِ پٮ۪ٹھ آمُت؟ یہِ شخص کُس، یہِ کُس زٲنہِ وُن شخص چھُ سوال کرنہِ آمُت در خدمت محمد رسول اللہ؟ فرماوان ژوٗرِم سوال کوٚر أمۍ شخصن، یا رسول اللہ صلی اللہ علیہ وسلم، متى الساعة؟ مےٚ وَن حض قیامت کر یی؟ مےٚ وَن حض قیامت، کیٛازِ موضوع چھُ یِہوٚے قیامت۔ قیامت گٔے کیٛاہ؟ قیامت کتھ چیٖزس چھِ وَنان؟ اگر ربن، اللہ تعالیٰ ربن کوٚر بیان سورہ حجس اندر، "إن زلزلة الساعة شيء عظيم۔" یہِ قیامتُک بُنیُل چھُ بوٚڑ چیٖزا، یہِ چھُنہٕ لۄکُٹ چیٖزا کینٛہہ اِنسان، یہِ چھُنہٕ چون وَنُن یہِ چھُ بوٚڑ چیٖز، یہِ چھُ یہِ رۄب وَنان یہِ چھُ بوٚڑ چیٖز، یُس خۄدا ساروی کھۄتہٕ اکبر چھُ، یُس خۄدا ساروی کھۄتہٕ بوٚڑ چھُ۔ مگر خۄدا بوٚڑ ٲسِتھ وَنان قیامتس یہِ چھُ بوٚڑ چیٖز، یہِ چھُنہٕ لۄکُٹ چیٖزا کینٛہہ۔ پتہٕ چھُ برونٛہہ کُن تفصیٖل، سُہ وٕچھو اَمہِ پتہٕ بوٚڑ کَمہِ اعتبار چھُ۔ بہرحال، گۄڈٕ چھُ قیامت لفظ، یہِ کِتھ پٲٹھۍ دِژ تعلیٖم جناب محمد رسول اللہ صلی اللہ علیک یا وسلم علیک یا۔ فرماوان ییٚلہِ أمۍ ژوٗرِم سوال کوٚر، متى الساعة، اے محبوب علیہ السلام، مےٚ وَن حض قیامت کر یی؟ یہِ کوٚر الگ الگ صحابیو پننہِ پننہِ وِزِ تہِ بیان، مگر کتھ چھِ وۄنۍ ییٚمہِ حدیث پاک کہِ حوالہٕ۔ فرمان نبی پاکن دیُت جواب ییٚمہِ آیہِ۔ فرموس، نبی صٲبن فرموو نہٕ، مےٚ چھُنہٕ پتہ قیامت کر یی۔ نہ، نہ، نہ۔ اتٮ۪ن اتھ حدیث پاک، یہِ چھُ بخاری مسلم متفق علیہ حدیث چھُ۔ اتٮ۪ن چھُ الفاظ گڑھ جوڑ چھُنہٕ، یہِ چھُنہٕ توڑ مروڑ کر چھُنہٕ بیان کرُن کینٛہہ، تی چھُ ونُن یہِ الفاظ۔ نبی صٲبن کوٚر بیان، سٲیِل مسئول چھُ تیُتُے زانان قیامتس متعلق، یوٗتاہ سٲیِل چھُ زانان۔ نبی صٲب ہیٚکہِ سیوٚد فرمٲیِتھ، قیامت، اَسہِ کَتہِ گٔے پتہ قیامت کر؟ اَتھ کیٛاہ مسلہٕ اوس؟ مگر نبی صٲبن کوٚر اندازِ گفتگو۔ نبی صٲبنِس فرماونس چھُنہٕ اَکُے معنی آسان کینٛہہ۔ یہِ چھُنہٕ، اگر بہٕ کرٕ کتھ، اَتھ ہیٚکہِ اَکُے معنی ٲسِتھ۔ مگر نبی صٲب فرماوان، بہٕ بنوونس خداین جوامع الکلم، یعنی بہٕ چھُس واریاہ بٔڑ کتھ کران أکِس لۄکچہِ کتھِ منٛز۔ کُنہِ ساتہٕ چھُ آسان اکھ اشارٕ، مگر تتھ منٛز چھُ آسان علمٕکۍ سمندر، سمندر بٔسِتھ۔ توے اتھ ہٮ۪کو نہٕ أسۍ، یہِ ہٮ۪کو نہٕ أسۍ، یہِ چھُ نبی سُنٛد فرمان۔ اتھ منٛز چھِ ہزار ہا حکمت۔ اگر عام نفرٕ سُنٛد کلام آسہِ ہے، یہِ دپو، وَلہٕ، اتھ چھُنہٕ تیوٗتاہ وزن اتھ کتھِ، مگر نبی صٲبنِس کلامس چھُ تیوٗتاہ وزن، اتھ فرمو ربن، دوٚپُن، یُس یہِ نبی سُنٛد فرمان چھُ، وما ينطق عن الهوى إن هو إلا وحي۔ یہِ کینٛژھا میون نبی کلام کرِ، یہِ چھُنہٕ کرٲنی کانٛہہ کلام۔ وۄنۍ اگر کرِ، تیٚلہِ چھُ آسان سُہ وحی از طرفِ حضرت اللہ۔ یعنی نبی سُنٛد کلام چھُ بنان وحی۔ نبی سُنٛد کلام چھُ بنیومُت قرآن۔ نبی سُنٛد فرمان چھُ بنیومُت قرآن۔ چھُ تران کتھ فِکرِ؟ نبی صٲبُن ادا بنیو قرآن۔ نبی صٲبُن کرِ عمل۔ اللہ تعالیٰ ہن لیٚچھ یِہوٚے عمل قرآنس اندر، یہِ بنیو قرآن۔ تَوَے چھُ اتھ منٛز چھِ ہزار ہا حکمت، لچھِ بزا حکمت نبی صٲبنِس أکِس فرمانس منٛز۔ فرموس، اے سٲیِل، اے سوال کرن والہِ، مسئول چھُ تیُتُے زانان قیامتس متعلق، یوٗتاہ سٲیِل چھُ۔ اتھ آو وۄنۍ الگ الگ ترجمہٕ کرنہٕ۔ اڑیو دوٚپ، اے سوال کرن والہِ، نہ چھے ژےٚ خبر، نہ چھِ مےٚ خبر۔ اگر یی آسہِ ہے، تیٚلہِ ہیٚکہِ نبی صٲب ڈایریکٹ فرمٲیِتھ، یہِ چھُ زانان رب العالمین، مےٚ چھَنہٕ پتہ۔ مگر نبی صٲبن یہِ فرموو کہِ تیُتُے چھُ سٲیِل زانان، یوٗتاہ مسئوٗل چھُ۔ سٲیِل گوٚو سوال کرنے والا، مسئوٗل گوٚو جس سے سوال پوچھا جائے، ییٚمِس سوال یی کرنہٕ۔ سٲیِل چھُ شخص، مسئوٗل چھُ محمد۔ فرموو، سٲیِلا، ییٖژاہ ژےٚ چھے پتہ، مےٚ تہِ چھِ تِژٕے پتہ۔ فرمووس، اتھ کوٚر امہِ پتہٕ وضاحت، یہِ کیٛاہ اوس اصلی۔ عن أماراتها، وۄنۍ اگر نَے تُہۍ قیامتُک وقت بیان کٔرِو یا رسول اللہ، مگر تیٚلہِ کٔرۍتو تَمِکۍ نشانات بیان۔ پتہٕ فرموو نبی پاک، مختلف محدثو چھُ مختلف جایہِ کوٚرمُت درج، مختلف احادیثو منٛز، مگر یُس زن متفق علیہ حدیث چھُ، اتھ منٛز چھِ یہِ کتھ آمٕژ، قیامت کیو علامتو منٛز آسہِ اکھ علامت۔ قیامت کیو علامتو منٛز آسہِ اکھ علامت، أکِس ماجہِ زیٚیہِ نہٕ کوٗر کینٛہہ، أکِس ماجہِ زیٚیہِ مٲلۍ کینٛہہ۔ ماجہِ چھُنہٕ زٮ۪وان نیٚچوٗ، ماجہِ چھُنہٕ زٮ۪وان کوٗر۔ دَپان قیامتٕچ علامتو منٛز چھِ اکھ علامت یہِ۔ تَمہِ ساتہٕ ہا دٔپۍزیو قیامتٕچ علامت گٔے ظٲہِر۔ قیامتٕچ علامت گٔے ظٲہِر، ییٚمہِ ساتہٕ تُہۍ وٕچھِو ماجہِ زایہِ نہٕ وۄنۍ کوٗر کینٛہہ، ماجہِ زایہِ پنٕنۍ مٲلِکِنۍ۔ یعنی أمِس أکِس ماجہِ زایہِ تِژھ کوٗر، یۄس کوٗر نہٕ ماجہِ ہٕنٛز فرمان بردٲری کرِ کینٛہہ، بلکہِ ماجے پیٚیہِ وۄنۍ کورِ ہُنٛد مانُن۔ ییٚمہِ ساتہٕ یہِ چیٖز ظٲہِر گژھِ، تَمہِ ساتہٕ دٔپۍ زِ یِہوٚے چھِ قیامتٕچ علامت۔ یہِ علامت کر گٔمٕژ اَسہِ منٛز؟ آز چھُنہٕ مالٮ۪ن حق کتھ کر، تِم چھِنہٕ کتھ ہٮ۪کان کٔرِتھ۔ ییٚتٮ۪ن نیٚچوٗ آسہِ نا نیٚچوٗ، اَتٮ۪ن چھُ مول گژھان لاجواب۔ ییٚتٮ۪ن کوٗر آسہِ نا کوٗر، اَتٮ۪ن چھُنہٕ موج ہٮ۪کان کتھ کٔرِتھ۔ یہِ کیٛاہ چھُ؟ یہِ کیٛاہ فرموو نبی صٲبو؟ قیامت کیو علامتو منٛز اکھ علامت۔ تہٕ بہرحال میانیو عزیزو، فرماو ییٚلہِ یہِ شخص درٛاو، مگر أسۍ گٔے أہنٛدٮ۪ن سوالن پٮ۪ٹھ حٲران۔ فرماو ییٚلہِ یہِ شخص درٛاو، فرماوان گۄڈٕنیتھ کوٚر مےٚ عرض میانہِ محبوب علیہ السلام، مےٚ وَن تہٕ یہِ کیٛاہ اوس، یہِ کُس شخصا کُس اوس، عجیٖب غریٖب شخصا۔ فرماوان بیٚیِس رِوایتَس منٛز نبی صٲبنٕے کوٚر بیان، تۄہہِ چھوا پتہ یہِ شخص کُس اوس؟ فرماوان اَسہِ کوٚر عرض، لا، یا رسول اللہ، اَسہِ نہ حظ چھُنہٕ معلوٗم کینٛہہ یہِ شخص کُس اوس، مگر حٲران گٔے أہنٛدِس سوالَس پٮ۪ٹھ۔ فرمان نبی صٲبن فرموو، یہِ اوس آمُت جبریٖل علیہ السلام اِنسٲنی صوٗرتس منٛز۔ أمِس اوس سوالن ہُنٛد جواب پتہ، مگر یہِ أمۍ ییٚلہِ سوال کوٚر، أمِس اوس مقصد اَمہِ سۭتۍ ترِ تۄہہِ فِکرِ، کیٛازِ تۄہہِ کوٚروٕ نہٕ جُرأت وٕنیُک تام زانٛہہ اَمہِ قٕسمٕکۍ سوال کرنس۔ وۄنۍ آو جبریٖلٕے مےٚ سوال کرنہِ، تاکہِ نبی صٲب فرمایہِ جواب۔ یہِ جواب اوس اصلی تۄہہِ ضروٗرت، جبریٖلس اوس نہٕ جواب ضروٗرت، أمِس اوس پتہ۔ اور وۄنۍ یُس نبی صٲبن فرموو، اے شخص، یوٗتاہ سٲیِلس چھِ پتہ قیامت کر یی، تیوٗتاہ چھُ مسئوٗل۔ یعنی اے جبریٖل، ژےٚ چھے پتہ قیامت کر یی، مےٚ تہِ چھِ پتہ قیامت کر یی، مگر یِمن منٛز أسۍ وٕنکیٚن بِہِتھ چھِ، اگر بہٕ ژےٚ جواب دِمے، یِمن گٔژھ نہٕ فِکرِ ترُن، یِمن گٔژھ نہٕ پتہ لگٕنۍ۔ یہِ چھُ پوشیدٕ رازو منٛز اکھ راز اکھ۔ یہِ چھُ پوشیدٕ رازو منٛز راز اکھ۔ توے فرموو، ییٖژاہ ژےٚ چھے پتہ، تیٖژاہ چھِ مےٚ تہِ پتہ۔ یعنی ژےٚ چھے پتہ قیامت کر یی، مےٚ تہِ چھِ پتہ قیامت کر یی، مگر ظٲہِر چھُنہٕ کرُن۔ مگر پتہٕ ییٚلہِ وٕچھو أسۍ، ییٚمہِ ساتہٕ صحابہٕ وۄنۍ اَمہِ قٕسمٕکۍ سوالات کٔرۍ، یہِ گوٚو تھجہِ لیولہِ ہٕنٛز ہستی ٲس آمٕژ۔ ہر کٲنٛسہِ چھُ پنُن پنُن انداز آسان سوال کرنُک۔ جٲہِل اگر سوال کرِ، أمِس چھُ آسان پنُن۔ جٲہِل حظ، یہِ چھُنہٕ لیکھ کینٛہہ۔ جٲہِل معنی گوٚو، ییٚمِس نہٕ بِچٲرِس پتہ آسہِ، اَن پَڑھ آسہِ، اَن پَڑھ معنی گوٚو جٲہِل۔ اَن پَڑھس چھُ آسان بِچٲرِس، اگر سُہ خبر کوٗتاہ گٔڑۍ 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 تہِ کرِ، تیٚلہِ تہِ ژَلٮ۪س کینٛہہ۔ کہِ بِچور اَن پَڑھ چھُ، یہِ چھُ رۄبَن وۄنۍ تھوٚومُت، اَتھ کیٛاہ وَنو، یہِ چھُ ٲبٕے۔ تہٕ اگر یہِ خبر کوٗتاہ گٔڑۍ گٔڑۍ یہِ کَتھ کَرِ، تیٚلہِ تہِ ژَلٮ۪س بِچٲرِس کینٛہہ نیٖرِتھ۔ تَگٮ۪س نہٕ کَتھ کَرٕنۍ۔ مگر یُس رۄبَن آسہِ منور کوٚرمُت، مزیٖن آسن کوٚرمُت، ییٚمِس یُس پڑھا لکھا آسہِ، اُہُنٛد سوال کرنُک طریٖقہٕ چھُ آسان الگ۔ اگر زٕ نفر آسن، کتھ کرن کُنی، مگر أکۍ سٕنٛز چھُ آسان کتھ کرنُک طریٖقہٕ اکھ، بیٚیہِ سُنٛد مقصد چھُ آسان کتھِ ہُنٛد۔ کُنہِ ساتہٕ چھُ یہِ اَن پَڑھ وَنان واریاہ اصل کتھ تہِ، مگر بِچٲرِس تگان چھُس نہٕ وَنُن بُتھِ، پھِرُن چھُس نہٕ تگان، ییٚمہِ سۭتۍ پتہٕ شرمنٛدٕ چھُ گژھان۔ تہٕ بہرحال، وۄنۍ چھَنہٕ سۄ لیول اَسہِ نِنۍ کینٛہہ۔ کتھ چھِ وۄنۍ یہِ کہِ ییٚتٮ۪ن وۄنۍ جبریٖل آسہِ، جبریٖل سُنٛد مقام چھُ اکھ۔ امہِ پتہٕ چھُ کُنہِ ساتہٕ صحابی کرِ سوال یا اکھ عام شخص کرِ سوال۔ جبریل سُنٛد یُس سوال کرنُک طریٖقہٕ اوس، یہِ تہِ اوس اعلیٰ۔ صحابن ہُنٛد سوال کرنُک طریٖقہٕ تہِ اوس اعلیٰ، مگر فرق ٲس ییٖژاہ ہن۔ جبریل، یہِ اوس فرشتہٕ، اور تِمو معزز تریٖن فرشتو منٛز اکھ فرشتہٕ اکھ، ژورو فرشتو منٛز۔ کینٛہہ چیٖز ٲسۍ تِم، یِم فرشتس پتہ ٲسۍ، مگر صحابیس اوس نہٕ پتہ کِہیٖنۍ۔ توے صحابین ییٚلہِ سوال کوٚر، جبریلس دیُت پننہِ اعتبار جواب محمد رسول اللہ۔ اور اگر عام نفرن سوال کوٚر، أمِس دیُتُکھ اَمہِ آیہِ جواب۔ یعنی نبی صٲب ٲسۍ تَمہِ آیہِ جواب دِوان، ییٚمہِ آیہِ سوال کرن وول بُتھِ کنہِ آسہِ ہا۔ ٹھیٖک چھا؟ بُتھِ کنہِ سوال کرن وول آسہِ ہا۔ ییٚمہِ ساتہٕ أمِس کوٚرُکھ سوال، ییٚلہِ أمۍ سوال کوٚر، أمِس فرمووُکھ، یوٗتاہ ژےٚ چھے پتہ، تیوٗتاہ چھِ۔ مگر ییٚمہِ ساتہٕ صحابو کوٚر سوال، صحابن تہِ دیُتُکھ مُختٔلِف اندازس منٛز جواب۔ أکی صحابن کوٚر نہٕ یہِ سوال کینٛہہ۔ أکۍ صحابن کوٚر اَکہِ دۄہ سوال، متى الساعة؟ میانہِ محبوب علیہ السلام، مےٚ وَن تہٕ قیامت کر یی؟ أمِس فرمووُکھ، قیامتٕچ کیٛاہ چھے تیٲری کٔرمٕژ؟ أمِس فرمووُکھ، قیامتٕچ کیٛاہ چھے؟ ژےٚ کیٛاہ تیٲری قیامتٕچ کٔرمٕژ؟ أمۍ کوٚر عرض، میانہِ محبوب علیہ السلام، مےٚ نہ حظ چھَنہٕ کانٛہہ زیادٕ نٮ۪ماز، مےٚ نہ حظ زیادٕ روزٕ، مےٚ نہ حظ زیادٕ زکوٰۃ، مےٚ نہ حظ زیادٕ حج، کٔرمٕتۍ چھِم مگر زیادٕ چھُم نہٕ۔ تیٚلہِ کیٛاہ چھُے؟ تیٚلہِ کیٛاہ چھُکھ آمُت ژٕ قیامتُک پرٛژھنہِ؟ أمۍ کوٚر عرض، میانہِ محبوب، مےٚ حظ چھُ محبت خۄدایَس تہٕ رسوٗل خۄدایَس۔ أمِس فرمووُکھ اَمی آیہِ جواب، فرمووُس، اَدٕ وۄنۍ کیٛاہ چھُے ژےٚ؟ قیامتُک دۄہ وۄتھکھ تٔمۍ سٕے سۭتۍ، ییٚمِس سۭتۍ ژےٚ دُنیاہَس منٛز محبت آسی کوٚرمُت۔ اگر واقعی ژےٚ نبیَس سۭتۍ محبت آسی کوٚرمُت، محبت گوٚو نہٕ زبٲنۍ زبٲنۍ وَنو أسۍ۔ محبت معنی گوٚو نبی صٲبنِس سیرتس پٮ۪ٹھ عمل، نبی صٲبنِس فرمانس پٮ۪ٹھ عمل، پنٕنۍ زندگی پکناوٕنۍ تِمن ارشادن تحت یِم بیان کٔرۍ خدایَن تہٕ بیٚیہِ خدایہِ سٕنٛدۍ رسوٗلن صلی اللہ علیہ وسلم۔ اتھ وَنو محبت۔ باقٕے گوٚو ژھوٚرُے محبت۔ ہر کُنہِ دعوہَس چھِ دٔلیٖل۔ تہٕ بہرحال، یہِ کرو پننِس وقتس پٮ۪ٹھ بیان محبتٕچ کتھ۔ تہٕ بہرحال، وٕنکیٚن چھِ قیامتٕچ کتھ۔ بیٚیہِ صحابن کوٚر سوال، یا رسول اللہ، متى الساعة؟ مےٚ وَن تہٕ حظ قیامت کر یی؟ أکِس صحابس فرمووُکھ، ییٚمہِ آیہِ فرمووُس، یُس شخص موٗد، تٔمِس آیہِ قیامت۔ أمِس کتھ وۄنۍ قیامتٕچ کرٕنۍ تیٲری؟ یہِ دٔپِن، مرُن کر چھُ؟ اَمہِ سۭتۍ بہٕ وَنہٕ تۄہہِ، قیامتہٕ خٲطرٕ چھِ تیٲری یِوان کَتہِ کرنہٕ؟ دُنیاہَس منٛز، دُنیاہَس منٛز، یوٗت کال زِندٕ چھُ، یوٗت کال چشمہٕ، یوٗت کال قبرِ ہیوٚر چھُ۔ قبرِ منٛز ووٚتھ، وۄنۍ یی نہٕ تیٲری کرنہٕ۔ گوٚو، یُس قبرِ منٛز ووت، أمِس پٮ۪ٹھ آیہِ، أمِس چھُ اکھ اکھ دۄہ گژھان اکھ اکھ قیامت۔ چھِنہٕ حظ گژھان؟ اکھ اکھ دۄہ اکھ اکھ قیامت۔ اور ٲخٕر یی کر یہِ قیامت؟ ٲخٕر چھےٚ کیٛاہ یہِ قیامت؟ ٲخٕر کوتاہ ٹایم چھُ اتھ قیامتس؟ ییٚلہِ نبی صٲبن تفصیٖل سان یہِ بیان کوٚر، یعنی گۄڈٕ گژھِ فِکرِ یہِ قیامت یی کر، یی کر، یا چھا کانٛہہ دۄہ سُہ آسیا سُہ دۄہ کانٛہہ ییٚمہِ دۄہ قیامت پٔزۍ پٲٹھۍ یی؟ یہِ ووٚن مےٚ گۄڈٕنیتھ تۄہہِ، ہاں، یہِ چھُ ایٖمان کیو صفتو منٛز اکھ صفت اکھ۔ اگر اتھ پٮ۪ٹھ شک گوٚو، تیٚلہِ چھُنہٕ یہِ پٔرفیکٹ مومِن۔ ییٚمہِ ساتہٕ یہِ معاملہٕ رۄبن بیان کوٚر، نبی صٲبس نِش آیہِ جماعت اکھ، یِمو کوٚر معجزٕ طلب، یا رسول اللہ صلی اللہ علیہ وسلم، اگر یتھ زوٗنہِ گٔے زوٗنہِ ژٕ زٕ حصہٕ دِکھ کٔرِتھ، اگر ژٕ زوٗنہِ دِکھ زٕ ٹُکرٕ کٔرِتھ، أسۍ اَنو تۄہہِ پٮ۪ٹھ ایمان۔ نبی صٲبن تُل، کوٚر اِشارٕ، زوٗنہِ کیٛاہ گٔے؟ زٕ۔ اکھ حصہٕ گوٚو اَکہِ سایڈس، بیٛاکھ گوٚو، یِم ٲسۍ زٕ شخص آمٕتۍ، اکھ اوس ابو جہل تہٕ بیٚیہِ اوس آمُت بیٛاکھ شخص اکھ۔ یُس یہِ شخص آمُت اوس، أمۍ اوٚن ایمان۔ أمۍ دوٚپ، دوٚپُن، اَمہِ کھۄتہٕ کۄس معجزٕ چھُ مےٚ وُچھُن؟ ابو جہلن ووٚن تیٚلہِ تہِ، دوٚپُن، ہتا، نبی صٲبن کوٚر جادوٗ، اَمہِ جادوٗ سۭتۍ وَلٮ۪کھ سانہِ أچھ، ناپاک أچھ، اَسہِ آو اَتھِ، زوٗنہِ گٔے زٕ حصہٕ۔ پَتہٕ پرٛژھُکھ اَمہِ دۄہ یِمو اَمہِ رٲژ سفر کوٚر، پَتہٕ پرٛژھُکھ تِمن، تۄہہِ تہِ وُچھوٕ اَمہِ رٲژ گٔیا زوٗنہِ زٕ حصہٕ؟ دوٚپُس، آ، اَسہِ تہِ وُچھ، أسۍ گٔے پریشان، اَمہِ زوٗنہِ کیٛازِ گٔے زٕ حصہٕ؟ یعنی اَکھ گوٚو یِمو دۄیو وُچھُکھ اَتٮ۪ن سوال کرنہِ آمٕتۍ۔ یِم بیٚیِس جایہِ ٲسۍ سفر اَمہِ دۄہ کران رٲژ منٛز، تِمو تہِ ییٚلہِ زوٗنہِ کُن اَمہِ دۄہ نظر پیٚیہِ، تِمو تہِ کیٛاہ وُچھ؟ اَمہِ باوجوٗد اوٚن نہٕ ابو جہلن ایمان۔ ییٚمہِ ساتہٕ یہِ واقعہ گوٚو، اللہ تعالیٰ ہن کوٚر یہِ کوٹ قرآنِ کریٖمس اندر۔ رۄبن کٔر آیت نٲزِل۔ فرموون، اقتربت الساعة وانشق القمر۔ قیامت آیہِ نزدیٖک، کیٛازِ زوٗنہِ گٔے وۄنۍ زٕ حصہٕ۔ اوٚتام آو آدم علیہ السلام، اوٚتام آو ابراہیم علیہ السلام، اوٚتام آو ادریس علیہ السلام، شیش علیہ السلام، تا آدم تا عیسیٰ، یِم تہِ انبیاء کرام آے، وُنیُک تام چھُنہٕ زوٗنہِ زٕ حصہٕ گٔمٕتۍ زٕہٕنۍ، مگر نبی صٲبن کٔر معجزٕ سۭتۍ، اشارٕ سۭتۍ زوٗنہِ زٕ حصہٕ۔ اللہ تعالیٰ ہن کوٚر قرآن کریٖمس اندر آیت نٲزِل، اقتربت الساعة وانشق القمر، قیامت آیہِ وۄنۍ، کیٛازِ زوٗنہِ گٔے وۄنۍ زٕ حصہٕ۔ بہرحال، ٹایم ووت۔